گرامی حضرت مولانا قاسم نانوتوی رحمۃ اللہ تعالیٰ علیہ اکھ عجیب و غریب کتھ فرماوان۔ فرماوان ٲسۍ کہ ہر مصیبت نعمت ہے۔ یعنی بندے مومنس یُس تہِ مصیبت یی، یِم تہِ أمِس مشکلات یِن، یِم تہِ أمِس حالات یِن، یِمو حالاتو سۭتۍ یہِ پریشان گژھِ، یِمو حالاتو سۭتۍ أمِس مصائب تہٕ مشکلات یِن، فرمووُکھ، یِم تہِ چھِ بندے مومنس خٲطرٕ چھُ یہِ تہِ نعمتس برابر۔ حضرت ابن مسعود رضی اللہ تعالیٰ عنہ چھُ یِوان حضرت محمد رسول اللہ علیہ الصلوۃ والسلام نِش۔ نبی علیہ الصلوۃ والسلام چھِ زبردست امہِ ساتن تکلیفس منٛز آسان۔ اور حضرت ابن مسعود چھِ عرض کران کہ یا رسول صٲب، تۄہہِ حض چھُ باسان کہ زیادَے پہن تکلیف۔ فرمویکھ، ہاں، یہِ أکِس عام میٲنِس اُمتِس تکلیف آسہِ، مےٚ چھُ تِمن عام اُمتٮ۪ن ہٕنٛدِس مقابلس منٛز یہِ تِمن دۄن تکلیف آسہِ، تہِ چھُ مےٚ کُنِس تکلیف آسان۔ حضرت ابن مسعود رضی اللہ تعالیٰ عنہ فرمو کہ یقیناً حض چھِ صحیح کتھ، مگر اگر اتھ مدِ مقابلہٕ أسۍ اجرٕچ کتھ کرو، اجر تہِ آسہِ تۄہہِ زیادٕ۔ فرموکھ، ہاں، اجر چھُ مےٚ عام اُمتیو کھۄتہٕ تہِ زیادٕ۔ رسول اللہ علیہ الصلوۃ والسلام فرمو حضرت ابن مسعود رضی اللہ تعالیٰ عنہ، فرموکھ، اے ابن مسعود، یُس تکلیف تہِ بندے مومنس یِوان چھُ، اللہ تعالیٰ چھُ أمِس جنتس اندر اکھ مقام تھزر کران، اور یِم أمۍ سٕنٛدۍ گۄناہ چھِ آسان، أمۍ سٕنٛدۍ گۄناہ چھُ اکھ قدم أمۍ سۭتۍ مٹاونہٕ یِوان۔ یِم أکِس مُسلمانس تکلیف یِوان چھِ، یِم أکِس مُسلمانس، اکھ انسان چھُ بیمار گژھان، یہِ بیمٲرۍ تہِ چھُ فرماوان کہ یہِ چھَنہٕ نعمتہٕ نِش کم کینٛہہ۔ تِکیٛازِ رسول رحمت علیہ الصلوۃ والسلام فرمو، المریض، یُس ہسا مریض چھُ آسان، یہِ چھُ آسان مستجاب الدعوات، أمۍ سُنٛد دعا چھُ قبوٗل گژھان۔ تہٕ لہذا ییٚمہِ ساتہٕ أمِس اِنسانَس بٮ۪مٲرۍ آیہِ، یہِ بٮ۪مار سَپُد، یہِ گژھِ پننہِ بٮ۪مارِ یہِ چیٖز سمجھُن کہِ رۄب چھُ مےٚ سۭتۍ یژھان احسان کرُن۔ یہِ چھُ مےٚ یژھان آخرتس لایق بناوُن۔ یہِ چھُ مےٚ یژھان پانس لایق بناوُن۔ یہِ چھُ مےٚ یژھان جنتس لایق بناوُن۔